السلام علیکم۔ أنۍتو پُجِس نِش یاوٕ ماز کِلوا، مرژٕوانٛگن سۭتۍ ترٛٲوزیوس وۄزٕلۍ نار۔ ماز کۄرمہٕ بنہِ وۄنۍ جان تہٕ زبر، ڈَکھنہٕ تُلتھٕے نیرنس مُشکٕنۍ دار۔ اَمہِ خٲطرٕ بناوو أسۍ گۄڈٕنٮ۪تھ رسبیا رس، مرژٕوانٛگن رس۔ اَمہِ خٲطرٕ ہسا ٲسۍ گۄڈٕنٮ۪تھٕے اَسہِ تھوٚومُت ہوٚکھ مرژٕوانٛگن زٕ بٲگۍ گرٛٮ۪کناونہٕ خٲطرٕ۔ گرٛٮ۪کھ دِتھ ہسا کڑوس کۄچوٗمر مِکسی منٛز تہٕ وۄنۍ کڑوکھ چھانہِ۔ کوٚش تہٕ رس ہسا گوٚژھ الگ الگ گژھُن۔ تَمہِ پتہٕ نِمو تایہِ منٛز بھرپوٗر تیٖل، زٕ گنٛڈٕ ٹکہٕ ٹُکٕرۍ کٔرِتھ ہسا کرو وۄنۍ اتھ منٛز فرٛاے۔ فرٛاے کٔرِتھ ہسا کٔڑزیو یِم تہِ مِکسی منٛز تہٕ کٔرزیوکھ کۄچوٗمر۔ مِہیٖن ہسا کٔرزیوکھ مِہیٖن۔ وۄنۍ ہسا نِمو اکھ کرٛونٛڈ تیٖل، بیٚیہِ ترٛاووس اکھ چمچہٕ گٮ۪و، سُہ یِنہٕ پتہٕ ترٛاووس وۄنۍ ماز۔ تۄہہِ چھو پتہ، اَسہِ ٲس گۄڈٕنٮ۪تھٕے اَتھ مازَس اکھ زٕ ژھٹہٕ انِمَژ۔ اما، اما، یہِ کوٚت کھوٚت چھتس؟ وَس سا بۄن یہِ، وَس سا بۄن۔ وۄنۍ ہسا کرون اصل پٲٹھۍ مِکس تہٕ ترٛاووس اکھ چمچہٕ نوٗن، بیٚیہِ ترٛاووس 2 چمچہٕ أدرکھ رُہنُک پیسٹ تہٕ لٲگۍتوس وۄنۍ تٔلیُن دیُن۔ ترٛٲوۍتوس وۄنۍ ترٛےٚ بٔڑ ٲلہٕ، ژور پانٛژھ لۄکچہِ ٲلہٕ، ترٛےٚ رۄنٛگ، اکھ چمچہٕ زیُر، بیٚیہِ زٕ ترٛےٚ کلمہٕ دالچیٖن ہسا۔ کھلنہِ پتہٕ ہسا ترٛاووس زخمن پٮ۪ٹھ اکھ چمچہٕ مرژٕوانٛگن رس۔ مسالہٕ چھِنہ ترٛاوٕنۍ، تِم دزن نہ، تِمن ہے ژیٖنۍ گژھِ۔ تَمہِ برٛونٛہہ ہسا ترٛٲوزیو سُہ گنٛڈن ہُنٛد پیسٹ۔ کِنہٕ تۄہہِ گوٚو سُہ مٔشتٕے؟ دیٖتوس وۄنۍ کھلنہِ رسا تہٕ ترٛٲوۍتوس وۄنۍ مسالہٕ۔ 2 چمچہٕ بٲدیان پاوڈر، 1 چمچہٕ دانہِ ول پاوڈر تہٕ نٮ۪صٕف چمچہٕ لیٚدٕر۔ بس ہسا، از حض گٔے یِتنٕے مسالن کٲم۔ ترٛٲوۍتوس پٮ۪ٹھ سُہ لالم لال مرژٕوانٛگنن ہُنٛد رس۔ بیٚیہِ ہسا ترٛاووس آبہٕ کپ جورا۔ اَسہِ ہسا چھُ ییٚتٮ۪ن ماز رس نیوٗمُت، تُہۍ ہیٚکِو سِمپل آب تہِ نِتھ۔ ترٛٲوۍتوس وۄنۍ واریاہ رژھا تہٕ تھٲوۍتوس وۄنۍ ڈَکھنہٕ۔ وۄنۍ ہسا گرٛٮ۪کنٲوزیون یہِ رسس منٛز توٚتن تام، یوٚتن تام نہٕ یہِ ماز نرمہِ۔ یہِ نہ سا تۄہہِ مٔشتھٕے گژھِوٕ تہٕ اَتھ بنہِ وۄنۍ ۂرسہٕ، پتہٕ ہسا وَنو یِمو چھُ بنوومُت ۂرسہٕ کۄرمہٕ۔ دیٖتو نظرا، ماز کۄرمہٕ کٹور ہسا گوٚو ریڈی۔ کھیتو وۄنۍ۔ بہٕ تہِ ہسا کھٮ۪مہٕ وۄنۍ پھٔلۍ جورا۔ اللہ حافظ۔